یِمو چشمو چھِ تِم نکاح تہِ وٕچھمٕتۍ، یِمو ٹرکن منٛز پانہٕ ؤنۍ نیوٗ داج تہٕ دہیج۔ لیکن 7 دن، 10 دن گزرنے کے بعد وہ جو دلہن تھی، وہ واپس اپنے میکے آ گئی۔ 10 دۄہ تہِ درٛاے نہٕ نکاحس، 20 دۄہ تہِ درٛاے نہٕ نکاحس۔ أزِچ یۄس زن حالت چھِ کٔشیٖرِ اندر، یۄس ساروی کھۄتہٕ تشویشناک صورتحال چھِ، سۄ کیٛاہ چھِ؟ سۄ چھِ، از چھِ ساروی کھۄتہٕ زیادٕ پریشان تِم گٔے رشتہٕ کرن وٲلۍ، کیازِ أزکِس رشتس چھِ، اللہ تعالیٰ بچٲیِن تمہِ نِش، اللہ تعالیٰ بچٲیِن تمہِ نِش، اللہ تعالیٰ بچٲیِن تمہِ نِش۔ 30 پٮ۪ٹھ 33% نکاح چھِ کٔشیٖرِ منٛز تِم یِوان ایئرلی کرنہٕ۔ 30 پٮ۪ٹھ 33، 100 منٛز چھِ 30 پٮ۪ٹھ 33 یِم وِدِن 6 منتھس اور 1 ایئر چھِ بریک گژھان۔ 33% 100 منٛز۔ تُہۍ کٔرِو ہائی کورٹ پٮ۪ٹھ لوَر کورٹ تام سروے تہٕ معلوٗم، ساروی کھۄتہٕ کیس کم چھِ وٕنکیٚس ہائی کورٹ پٮ۪ٹھ لوَر کورٹس تام۔ تُہۍ کٔرِو کنسرنڈ پولیس سٹیشن منٛز معلوٗم کم کیسز چھِ پینڈنگ۔ تُہۍ کٔرِو محلہٕ کمیٹین نِش معلوٗم کم کیسز چھِ ساروی کھۄتہٕ زیادٕ وٕنکیٚنس۔ تِم چھِ دۄن بٲژن ہٕنٛدۍ معاملہٕ۔ یتھ رشتس پانہٕ ؤنۍ وننہٕ آیاو، "ہن لباس لکم وانتم لباس لہن"۔ یہِ بچی چھِ بنان میٲنِس گوٚبرس لباس، یہِ گوٚبُر چھُ بنان بچی لباس۔ لباسس چھِ واریاہ معنی۔ اکھ معنی گوٚو، امہِ سۭتۍ چھُ پردٕ میلان، امہِ سۭتۍ چھُ اخلاق مستحکم تہٕ مضبوٗط گژھان، امہِ سۭتۍ چھُ ایمان گژھان سٮ۪ٹھاہ زیادٕ مستحکم تہٕ مضبوٗط۔ مگر یِہوٚے لباس چھُ نٮ۪بر کٔڑِتھ ہائی کورٹس تہٕ لوَر کورٹس تہٕ سیشن کورٹس منٛز خاندارِنۍ خاندارس تمہِ انداز ذلیل کران تہٕ خاندار خاندارنہِ تمہِ انداز ذلیل گژھان۔ یِم کورٹس منٛز حاضریٖن چھِ آسان، تِم چھِ پنُن کلہٕ جُکاوان، أکِس اکھ چھِ تمہِ انداز بے عزتی تہٕ ذلت تہٕ رسوٲیی کرنہٕ یِوان۔ وجہ کیٛاہ چھُ؟ وجہ چھُ کہِ یِمن دۄن چھَنہٕ آسان رشتہٕ دٲری متعلق دیٖنٕچ رہبری تہٕ رہنمٲیی حٲصِل۔ سون نکاح چھُ از کھٮ۪ن چٮ۪نس تام محدوٗد، داج دہیجس تام محدوٗد، ہاو باوس تام محدوٗد۔ سٲنِس نکاحس منٛز چھِنہٕ دیٖنی اصوٗل نظرِ یِوان۔ محمد رسول اللہ صلی اللہ علیہ وسلمو فرمو، اگر تۄہہِ مردٕ سُنٛد دیٖن آسہِ چیک کرُن، یہِ کتہِ کٔرِو؟ نماز چھِ پوٚز، اتھ ما کرِ انکار کانٛہہ۔ اسہِ پزِ زٕ نماز یتھ زٔمیٖن ٹُکرس پٮ۪ٹھ۔ اُمید چھِ یہِ زٔمیٖن ٹُکرٕ دی گوٲہی۔ دی نا؟ یِمو پزِ زٕ نماز ییٚتھس۔ مگر اگر دیٖندٲری آسہِ میٲنۍ، میٲنِس صدر محترم، صدر تحصیل صٲبٕنۍ، یِمن میانٮ۪ن زِٹھٮ۪ن ہٕنٛز دیٖندٲری آسہِ چیک کرٕنۍ، یہِ کتہِ کرو؟ ریشس ما کرِ کانٛہہ انکار؟ ٹوٗپۍ اگر کلس پٮ۪ٹھ آسہِ، یہِ گوٚو ادب۔ اتھ کُس کرِ انکار؟ مگر تتہِ چھُ ہٲیِتھ، "ان من خیارکم احسنکم اخلاقا"۔ تۄہہِ ساروی منٛز گوٚو بہتر سُہ یُس با اخلاق آسہِ۔ وۄنۍ زن آسہِ أمِس مردٕ سُنٛد اخلاق تۄہہِ چیک کرُن، یہِ کتہِ کٔرِو؟ یہِ چھُنہٕ مسجد منٛز یِوان چیک کرنہٕ۔ فرمو، "خیارہم و خیارہم لنسائہم"۔ یِمن مردن ہُنٛد دیٖن تہٕ اخلاق کٔرۍزیو چیک أمۍ سٕنٛزِ گرٕ واجنہِ نِش۔ اگر گرٕ واجِنۍ دی گوٲہی، یہِ چھُ مےٚ سۭتۍ رُت، تیٚلہِ دیٖزیو گوٲہی، یہِ چھُ با اخلاق۔ تیٚلہِ چھُ یہِ in the light of حدیث ایکسیپٹیبل تہٕ ایپریشیبل۔ یہِ ٲسۍتن پانٛژھ وقت بجایہِ ستھ وقت نماز پران۔ اگر یہِ خاندارنہِ اوس ظُلم کران، یہِ چھُنہٕ دیٖندار، یہِ چھُنہٕ با اخلاق۔ رِوایتن منٛز چھُ آمُت، یِتھ پٲٹھۍ اوس رٹان پنُن مسواکہِ مُبارک محمد رسول اللہ۔ خادمو یا خادمہو منٛز، خاندارنیو منٛز، سانیو ماجو منٛز اگر کانٛہہ کرِ ہے تہِ زندگی منٛز اپ ڈاوُن، تٔمِس گژھِ ہے تہِ کُنہِ معاملس منٛز اپ ڈاوُن، یِتھ پٲٹھۍ ٲسۍ پنُن مسواکہِ مُبارک رٹان، پتہٕ ٲسۍ دپان، ییٚمہِ مسواکہِ مُبارکہٕ سۭتۍ کرٕ ہے بہٕ تہٕ ضرب دِنُک کردار پیش، بہٕ لایہِ ہے ژےٚ ییٚمہِ سۭتۍ، بہٕ دِمہٕ ہے ژےٚ ییٚمہِ سۭتۍ سزا۔ مگر خوف چھُ، اگر مےٚ پننہِ خاندارنہِ مسواک سۭتۍ زیٖر کٔر، پگاہ پرٛژھم اتھ متعلق تہِ قیامس دۄہ ذاتِ پاکہِ حضرت اللہ۔ یُس رشتس واٹھ دِیہِ، یُس رشتس منٛز ژوٚک مُدُر برداشت، یُس رشتس منٛز نشیب و فراز برداشت۔ وقت گوٚو نا ژیر۔ پیغمبر کریم صلی اللہ علیہ وسلم ییٚلہِ مدینہ شریف آیہِ، یُس گۄڈٕنیُک خطبہٕ پوٚر پیغمبر کریم صلی اللہ علیہ وسلم، ییٚمہِ خطبہٕ سۭتۍ یہوٗدین ہُنٛد بوٚڑ عٲلم گوٚو مُتٲثر، ییٚمِس ناو چھُ عبداللہ بن سلام رضی اللہ تعالیٰ۔ سُہ فرماوان، بہٕ تہِ آس بوزنہِ کیٛاہ فرمایہِ محمد رسول اللہ۔ گۄڈٕنیُک خطبہٕ یُس پیغمبر کریم صلی اللہ علیہ وسلمو مدینہ شریفس منٛز پوٚر، گۄڈٕنِکِس خطبس منٛز ٲسۍ ژور نۄقطہٕ۔ کٔژ نۄقطہٕ؟ ژورو نۄقطو منٛز اوس اکھ نۄقطہٕ، وصلوا الارحام۔ مدینہ کیو لوٗکو، رشتن آو واٹھ دِنہِ، رشتہٕ آو جوڑنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گٔے سنن ترمذی۔ صحیح مسلم اگر تُہۍ پٔرِو، صحیح مسلمس اندر فرمو پیغمبر کریم صلی اللہ علیہ وسلم، ییٚلہِ تِمن عرض آو کرنہٕ، تُہنٛدِ بعثت مبارکُک مقصد چھُ کیٛاہ؟ زٕ نۄقطہٕ کٔرۍ بیان پیغمبر کریم صلی اللہ علیہ وسلم۔ تُہۍ تھٲیزیو میٲنۍ گوٚبرۍ یاد۔ فرموکھ، ارسلنی بصلۃ الارحام۔ بہٕ آس دُنیاہس کُن سوزنہٕ رشتس واٹھ دِنہٕ خٲطرٕ۔ اگر امہِ برونٛہہ آسہِ ہے رشتہٕ ژٹنہٕ یِوان، ییٚلہِ بہٕ آس سوزنہٕ، بہٕ دِمہٕ نہٕ اجازت رشتہٕ ژٹنُک۔ رشتس آو سٮ۪ٹھاہ مضبوٗط کرنہٕ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ۔ گۄڈٕنیُک نۄقطہٕ فرمووُکھ یہِ۔ دوٚیِم، وَأَن يُوَحِّدَ اللَّهَ۔ بہٕ آس کائناتس اندر توحیدُک بول بالا کرنہٕ خٲطرٕ۔ میانہِ بعثت مبارکہٕ برونٛہہ اگر شرک آسہِ ہا گژھان، مگر بہٕ دِمہٕ نہٕ شرکس اجازت۔ اکھ آو توحیدُک بول بالا کرنہٕ خٲطرٕ، بیٚیہِ آو رشتس واٹھ دِنہٕ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ۔